شامچہِ بجے 7:30 بہٕ صنم اعجاز تُہنٛدِس خدمتس منٛز حٲضِر۔ راتھ دُپہرن شِنہٕ پھُک پٮ۪نہٕ سۭتۍ چھِ حٲدثہٕ زٕ ژور آمٕتۍ سانہِ کٔشیٖرِ منٛز پیش، یتھ منٛز زن ساجا ڈارلنگ اکھ چھِ۔ ساجا ڈارلنگ چھُ تمہِ وِزِ دب لوٚگمُت، ییٚمہِ وِزِ سۄ خصوٗصی ییٚچھِ نِش مۄختہ بابی ہُنٛد چھِ گٔمٕژ۔ تورٕ ییٚلہِ واپس چھِ درٛامٕژ، یُتھ چھُ دب لوٚگمُت، یُتھ چھُ دب لوٚگمُت۔ ونن وٲلۍ چھِ، وۄستاد چھُ ونان، دپان، ساجا ڈارلنگ گٔے سیوٚدُے کِراے وِراے روٚستُے پننِس کِچنس منٛز اندر أژِتھ۔ سُہ تہِ دارِ کِنۍ، دروازٕ کِنۍ نہٕ کینٛہہ۔ خبرٕ تفصیٖل سان۔ مےٚ ونیٛاو پٔتمہِ خبرِ منٛز تہِ زِ بہٕ چھُس پوٗرٕ کٔشیٖرِ کِس عوامس کران گُزٲرِش زِ تِم بیٚہن یتھ شِنَس منٛز، یتھ چِلَے کلانس منٛز اندر کُنُے، تِکیازِ نیٚبٕرۍ کِنۍ چھُ شُہہ ہٮ۪کان لٔگِتھ، آیس کریم ہیٚکہِ بٔنِتھ۔ خاص تر یِمن بٕڑن بٕجن خصوٗصی چھُس بہٕ ساجا ڈارلنگ تہٕ مۄختہ بابی کران اپیل، یِم بیٚہن گرن کُن۔ مۄختہ بابی تہٕ ساجا ڈارلنگ، تِکیازِ یِمن چھُ بُجرُک علامات زیادَے پہن حٲوی گوٚمُت، یِمن ہیٚکہِ آیس کریم بٔنِتھ، سُہ تہِ کوٗن وول، پلین آیس کریم نہٕ کینٛہہ۔ مےٚ ونیٛاو پٔتمہِ خبرِ منٛز تہِ، خبر تۄہہِ یاد چھُوا، مےٚ باسان تُہۍ چھِو میٲنۍ خبر اَکہِ کَن بوزان بیٚیہِ کَن ترٛاوان، تِکیازِ بہٕ چھُس پزِ پزِ خبرٕ ونان، یہِ چھُ عوامس ٹوٚٹھُے پہن لگان۔ ییٚلہِ تہِ چِلَے کلان آو، تیٚلہِ تیٚلہِ چھُ بٕڑن تہٕ بٕجن زیادٕ پریشرٕکۍ علامات گژھان۔ یِمن چھُنہٕ أنٛدرٕ کنہِ لگان بِہِتھ، یِم چھِ نیٚبٕرۍ کِنۍ آسان نوجوانو ہٕنٛدۍ کھۄتہٕ پھٔر پھٔر تہٕ پھٔر کران۔ پتہٕ چھِ دپان، اسہِ چھُنہٕ أنٛدرٕ کنہِ لگان آرامٕے تہٕ أسۍ چھِ أنٛدرٕ کنہِ یِوان تنگ۔ پنُن زُو بچاونہٕ خٲطرٕ چھُ کینٛہہ تہِ پٮ۪وان کرُن۔ یہِ چھُ زُو بچاوُن چِلَے کلانس منٛز فرض۔ چِلَے کلان تہِ واتہِ وارٕ کارٕ اختتام، پتہٕ روٗزتو نیٚبرٕ کنی تاپس، دیٖتو أڑجن تاپھ۔ چلو وۄنۍ چِلَے کلان تہِ چھُ اختتام سپدن وول تہٕ بہٕ تہِ کرٕ پنٕنۍ یہِ خبر ییٚتی اختتام۔ ونہٕ ہا واریاہ کینٛہہ، مگر مےٚ چھُ پوٗرٕ یقیٖن تُہۍ چھِو میٲنۍ خبر اَکہِ کَن بوزان بیٚیہِ کَن ترٛاوان، تہٕ اَمے موٗجوٗب کرٕ بہٕ ییٚتی اختتام یتھ خبرِ۔ ہتو ٹنٛگہٕ کیٛاہ تیل وڑیا، گوٚوکھو خۄش؟ خۄش آسٮ۪کھ گوٚمُت، گۄڈٕ آسہِ چٲنۍ موج ناٹہٕ تہہ لدان، تِکیازِ مۄختہ بابی ہُنٛد تہٕ میون ساجا ڈارلنگ ہُنٛد ناو ہیوٚتُکھ خبرن منٛز، سُہ تہِ کیٛاہ بے عزتی سان۔ وۄنۍ آسِو خۄش گٔمٕژ، ہاے أٹۍ أٹۍ کڑنٲوتھس مُلکہِ کشمیٖرس۔ وۄنۍ آسٮ۪کھ خۄش گٔمٕژ موج چٲنۍ تہٕ ژٕ۔ ہتے دٮ۪دی، یہِ چھِ فخرٕچ کتھ، چون ناو آو خبرِ منٛز۔ ہتے چون ناو نے ہیٚیہِ ہن کٲلۍ کل وَش۔ توتہِ روٗزٕکھ اَکھتُے کٔشیٖر یاد۔ کستان ساجا ڈارلنگ گٔے زنٛگہٕ زٕ آسمان کُن، ییٚلہِ شیٖنہٕ پھُکھٕے پیٚیہِ۔ بیٚیہِ گٔے کِراے وِراے روٚستُے پننہِ کِچنس منٛز أژِتھ، سُہ تہِ دارِ کِنۍ، دروازٕ کِنۍ نہٕ کینٛہہ۔ یہِ چھے خۄش قسمتی ہٕنٛز کتھ، بیٚیہِ چھکھے دپان چانہِ ماجہِ آسہِ ناٹہٕ تہہ لوٚدمُت۔ یہِ چھُے ژےٚ لدُن ناٹہٕ تہہ، تِکیازِ خبرِ منٛز ہیوٚتُکھ چون ناو، بہٕ گوس تیوٗت خۄش، تہِ تہِ چھا میانہِ دٮ۪دِ ہُنٛد ناو ہیوٚتُکھ۔ اہن گژھکھ نہ، گژھکھ نو ٹینکے، گژھکھ نہ، منٛدچھاونٲوتھسے، منٛدچھاونٲوتھس۔ یہِ کوٚرُتھ مےٚ سورُے ژےٚ۔ نتہٕ ٲسٕس بہٕ سیوٚد شُہُت گرِ بِہِتھ، اتھا دیُتتھما بیہنہٕ۔ تۄہہِ چھُو گژھان ماجہِ پٔتھرن میانہِ سۭتۍ کھُتُک کتھا۔ مےٚ باسان، تُہۍ ٲسوٕ دُپہرن بناوان گازرِ حلوٕ، 1 بجہِ بناوان بِریانی، 2 بجہِ ٲسِو بناوان بدل بدل ڈِش۔ اہن، میانہِ سۭتۍ کیٛاہ گوٚوٕ؟ میانہِ سۭتۍ کیٛاہ ہو؟ ییٚلہِ یوٗت اوسوٕ میون، مےٚ أنۍزِہا ناشتہٕ پوٗرۍ، بہٕ چھَس گژھان 2 گٲنٛٹن تَمہِ سۭتۍ بے ہوش۔ بہٕ کرٕ ہا سۄے 2 گٲنٛٹن، تُہۍ یپٲرۍ ترٛپڑٕ تُلِہو۔ اہنہِ دٮ۪دِ، مےٚ ژےٚ آزمومُت چھُے ناشتہٕ مُشکہٕ سۭتۍ چھکھ ژٕ گژھان 2-3 گٲنٛٹن بے ہوش۔ مگر ژےٚ ہے چھے أچھ آسان تتھ منٛز تہِ یَلَے، وٕچھان چھکھ آسان یِم ما چھِ کینٛہہ ماجہِ پٔتھٕر کران۔ اوے چھُس بہٕ سونٛچان، ژٕ نَے گٔژھکھ بیٚیِس چِلَے کلانس تام روزنی۔ ژٕ ہے تُلناوہتھ بہٕ دھرتی پٮ۪ٹھٕے۔ ہتو لگہِ یہِ چون ونُن چھُم نہٕ ضروٗرت کینٛہہ، مےٚ چھِ پَیی۔ ہتو چٲنۍ موج تہٕ ژٕ ہُمِس میٲنِس نیٚچوِس ورٲے، تُہۍ چھِو مےٚ زگہِ۔ زگہِ چھُہم آسان کر تہٕ کٔش کَسہِ وۄتھِ دھرتی پٮ۪ٹھٕے تھوٚد۔ مےٚ چھِ پَے چانہِ وننٕچ ضروٗرت نَے چھَمٕے۔ مےٚ چھِ ادوار یِوان برونٛٹھٕے أتھۍ۔ برابر ژٔجی سۄے کتھ نیٖرِتھ یۄس مےٚ دِلس منٛز ٲس أنٛدرٕ۔ سمجھ توٚرُم سمجھ۔ اہن کھوٚتُکھ کیٛاہ چھُو تۄہہِ میانہِ سۭتۍ یوٗت؟ کھیوٚوُ کیٛاہ تۄہہِ مےٚ یوٗتاہ؟ تُہۍ چھُوا میون کھٮ۪وان کِنہٕ بٕے چھَس تُہُنٛد کھٮ۪وان؟ بٕے چھَسوا تۄہہِ زامٕژ کِنہٕ تُہۍ چھِو مےٚ زامٕتۍ؟ یَتھ ہے اُلٹہٕ کوٚروٕ تۄہہِ۔ تہٕ یاد تھٲیزِ یاد، مُلکہِ کشمیٖر گژھِ یاد تھاوُن۔ تُہۍ تُلہو دھرتی پٮ۪ٹھ مگر پنُن۔ تہٕ دٮ۪دِ گِنٛدنَس پٮ۪ٹھَے چھَکھ وَدنَس کھسان، بہٕ اوس یہِ گِنٛدان، بہٕ اوس یہِ گِنٛدان۔ آے، مےٚ چھِ پَے میٛٲنۍ دٮ۪د چھِ وَدوٕنۍ، مےٚ چھُ مَزٕ لَگان أمِس سۭتۍ گِنٛدنَس۔ تہٕ بہٕ حظ چھُس دَپان، میون صحت ہن تہِ ہے گٔژھٕے أڑ ژیٚے لَگٕنۍ۔ تہٕ مےٚ چانے سۭتۍ چھُ شوٗب، مےٚ نَے موج تیُتھ چھِ رَچھنہٕ، یُتھ مےٚ ژٕ چھَکھ رَچھان۔ تہٕ لَگہِ ہے دٮ۪دے، بہٕ کَرَے میوٗٹھ تَلَے ڈٮ۪کَن یِکُن، ڈٮ۪کَن یِکُن، مگر مےٚ نَے ٲس پَتہ ژےٚ بیٚہی میٛٲنۍ یہِ کَتھ پوٚزُے، بیٚیہِ رَٹَکھ دِلَس پٮ۪ٹھ۔ دٮ۪دے، ژےٚ چھُے یِہوٚے بَروسہٕ مےٚ پٮ۪ٹھ؟ تو تھاو وۄنۍ ٹٮ۪نٛگہٕ کیٛاہ، مےٚ آو پَے، تو مےٚ نَے پَنٕنۍ نیٚچی کٔر سۄچھ۔ وۄنۍ کَتہِ کَرِ ہَم ژٕ؟ سُہ نَے برابر سۄچھ چھُم کَران تہٕ چانہِ چھَما کَتھٕ؟ سُہ چھا یورٕ تٔمِس آسان کَتھ کیٛاہ وَنَے؟ سُہ چھُ دَپان، مےٚ چھِنہ ہُم شُرۍ، بیٚیہِ چھَم ہُہ زَنان، یِمَن نَے چھُس پوشَن موٗجوٗب۔ وۄنۍ کیٛاہ کَرَے ژےٚ؟ اَہَن، گۄڈٕ تھٲیزِ ہا میون خیال۔ تہٕ وۄنۍ کیٛاہ کَرٮ۪م تٔمۍ سُنٛد نیٚچوٗ؟ چلو وۄنۍ جان گوٚو، مگر اَکھ کَتھ تھٲیزِ یاد، یاد تھٲیزِ، بہٕ کَڑَے وٕنہِ 100 ؤری۔ کٔژ ؤری؟ 100 ؤری کَڑٕ بہٕ وٕنہِ۔ یِنہٕ تۄہہِ کھَش کھُمان آسِوٕ ژٮ۪تہٕ ماجہِ چانہِ، یِم کٔڑۍزیو زہرٕ یِمو مغزو منٛز، یِمن منٛز یہِ بٔرِتھ چھُ یہِ زہرِ لال میانہِ مرنُک، یہِ کٔڑۍزیو نٮ۪بر۔